السلام علیکم دوستو، امید ہے کہ آپ سب ٹھیک ہوں گے، کافی اچھے سے ہوں گے۔ دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھو، اس کے بعد ہم آگے بات کرتے ہیں۔ ٲخٕر زمانس منٛز گژھن بُنِل۔ کیٛاہ؟ کیٛازِ گژھن؟ أسۍ دَپوس، آتش فشان پہاڑ پھوٚٹ۔ کیٛاہ؟ سوال، تَنہٕ پٮ۪ٹھ آز تام کیٛازِ ٲسۍ نہٕ پھٹان، وۄنۍ کیٛاہ لٔگۍ زیادٕ پھٹٕنۍ؟ چھا کِنہٕ نہٕ؟ یہِ گوٚو ظٲہری اسباب۔ اصل وجہ کیٛاہ چھُ؟ کیٛاہ اصل وجہ؟ بوٗزِو۔ الحمدللہ۔ اصل وجہ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ زٔمیٖنَس پٮ۪ٹھ اِنسان گۄناہ زیادٕ کَرن، کیٛاہ؟ کیٛاہ کَرن؟ گۄناہ کَرن زیادٕ۔ اور پتہٕ یِن بُنِلۍ، پتہٕ یِن۔ اتھ حدیث پاکس چھِ وضاحت کٔرمٕژ علماء کرامو پننہِ اندازٕ، بزرگان دینو پننہِ اندازٕ۔ بزرگان دینو کیٛاہ چھِ کٔرمٕژ وضاحت؟ فرمووُکھ کہِ ییٚلہِ گۄناہ گُتٕلۍ چھِ گژھان، کیٛاہ چھِ؟ کَتھ پٮ۪ٹھ؟ زٔمیٖنَس پٮ۪ٹھ۔ گۄڈٕ چھِ زٔمیٖن کران پروردگارَس درخواست، اے پروردگار، بہٕ نٮ۪نٛگلاوکھا نہٕ؟ کیٛاہ؟ کیٛاہ کَرکھا؟ مٲنٛزراتھ وٲنٛزراتھ سٲرٕے۔ چھا کِنہٕ نہٕ؟ یُس یہِ مٲنٛز لاگان بِہٲرۍ یوٚتام، سُہ تہِ تہٕ مہرٕنۍ تہِ تہٕ نٮ۪نٛگلاوکھا؟ رۄب ووٚنُن، صبر کر۔ کیٛاہ؟ سمندر چھُ وۄپٲرۍ وۄتھان۔ زٔمیٖن آسمان چھُ کران کلام اللہ تعالیٰ سۭتۍ، کران چھُ اَسہِ قرآن پاکس منٛز۔ سمندر چھُ وۄتھان، اے پروردگار، کیٛاہ؟ اِنسانو کٔر واریاہ نافرمٲنی، مےٚ چھا اجازت؟ کیٛاہ؟ بہٕ تُلہٕ سورُے آب پنُن، کیٛاہ؟ بہٕ پھاٹناوُن سورُے علاقے، جوار باٹا، طوٗفان وۄتھِ، کیٛاہ؟ صبر کر، کیٛاہ؟ مہ کر، کیٛاہ؟ ہوا چھُ یِوان، کُس؟ ہوا۔ اے پروردگار، واریاہ نافرمٲنی کٔر چانیو بندو، اِنسانو، مےٚ چھا اجازت بہٕ وۄتھٕ، کیٛاہ؟ تہو بلا کر سٲرسٕے، صبر کر، کیٛاہ؟ بہرحال، یعنی حلیٖم تہِ چھُ پروردگار، کیٛاہ؟ حلیٖمٕے یوت نہٕ، بلکہِ احلم چھُ، کیٛاہ؟ تہِ کیٛاہ گوٚو؟ حلیٖم گوٚو یُس جلدی سزا دِیہِ نہٕ کینٛہہ، کیٛاہ؟ واریاہ برداشت کرِ۔ احلم گوٚو یِہنٛدِس حلمس اندازے آسہِ نہٕ، کیٛاہ؟ کیٛاہ؟ مخلوق ہیٚکہِ نہٕ انداز لگٲیِتھ کینٛہہ، ہیٚکہِ نہٕ انداز لگٲیِتھ۔ سٮ۪ٹھاہ حلیٖم احلم چھُ، یہِ چھُ وٕچھان کیٛاہ؟ کُس کیٛاہ چھُ کران۔ شراب اوٚنُکھ کوتاہ، چوکھ کوتاہ، بٲگراوُکھ کوتاہ، چھا؟ ژوٗرٕ کۭژاہ گٔے، کٔمۍ کَرِ، مٔشیٖد پھٕٹرٲوُکھ پیٖٹۍ تہِ، کیٛاہ کیٛاہ کوٚرُکھ، کٔمۍ کوتاہ، کٔمِس کیٛاہ ظُلُم کوٚر۔ احلم کیٛاہ؟ یہِ چھُ گژھان زٔمیٖنَس پٮ۪ٹھ، کَتھ پٮ۪ٹھ؟ وۄنۍ ییٚلہِ زیادَے گژھِ، کیٛاہ گژھِ؟ پَتہٕ چھُ پروردگار صرف نظر ترٛاوان تہٕ رَژھ کھنٛڈ ناراضگی ہٕنٛز۔ کٔمِس چھِ؟ کیٛاہ ترٛاوان؟ یِتھ کٲٹھۍ کیٛاہ؟ مگر زٔمیٖنَس چھُنہٕ یہِ برداشت گژھان کینٛہہ۔ کیٛاہ؟ زٔمیٖنَس چھُنہٕ برداشت گژھان۔ حالانکہ نظر کُکُن ترٛٲو پروردگارن؟ اِنسانن کُن ترٛٲوٕن اصل، نٮ۪نٛدن گۄناہن کُن، مگر سۄ کَس پٮ۪ٹھ پیٚیہِ؟ اَدٕ سۄ پیٚیہِ نہٕ زٔمیٖنَس پٮ۪ٹھ تہِ۔ چھا کِنہٕ پیٚیہِ أسۍ پٮ۪ٹھ؟ بس، زٔمیٖنَس وۄتھِ نَتھ، کیٛاہ وۄتھٮ۪س؟ چوٗنٛکہِ ٲخٕر زمانَس منٛز ترٛاوِ بار بار پروردگار ناراضگی ہٕنٛز نظر زٔمیٖنَس کُن۔ کُکُن؟ اس لیے ہۄتھ مُلکَس منٛز تہِ گژھِ بُنیُل، ہۄتھ مُلکَس منٛز گژھِ بُنیُل، ہُتہِ تہِ گژھِ بُنیُل، ییٚتہِ تہِ گژھِ بُنیُل۔ پَتہٕ دَپن تَتھ کوتاہ اوس سُہ کیٛاہ؟ دوستو، آپ نے ویڈیو کلپ دیکھی ہوگی، آپ کی کیا رائے ہے اس کے ریلیٹڈ، کمنٹس میں ضرور بتائیں۔ چلو دوستو، ملتے ہیں کسی نئی ویڈیو میں، تب تک کے لیے اپنا خیال رکھیے گا، اللہ حافظ۔